अपनों का ये आलम क्या कहिए, मिलते हैं मगर बेगानों की तरह, इस दौर में दिल बेकैमत है टूटे हुए पैमानों की तरह। بہٕ کَرٕ تۄہہِ عرض حظ، یہِ چھُ یَتھ ہٮ۪کو نہٕ أسۍ کُنہِ صوٗرَس منٛز ؤنِتھ حظ، یہِ چھُ صحیح ماحول، یہِ چھُ اخلٲقی زوال حظ. گوٚو گرٛینٛڈ فادَر اوس واتان حظ بِجورٕ پٮ۪ٹھ حظ اخبارِ مدیٖنہ، سُہ اوس مَنتھلی سَمٲیی، یہِ اخبار اوس سٲری سوپور چَکَر کَران، سٲری بَس پَران حظ. یُس یہِ موبایل آو حظ، یہِ چھُ واریاہ اَصٕل چیٖز حظ، مگر ییٚمہِ وقتہٕ أسۍ صحیح اِستعمال کَرو، ییٚمہِ وقتہٕ أسۍ غلط اِستعمال کَرو حظ، یہِ چھُ زوالُک سبب بَنان حظ. مےٚ آیہِ اَکہِ دۄہ دُکان پٮ۪ٹھ حظ بٕڑٕ اَکھ، یہِ چھُ لوٗر رَکھان، أمۍ کَتہِ 10 رۄپیہِ حظ، دوٚپُن گوٚبرا مےٚ گوٚژھ نواز، میٛٲنۍ موجی مےٚ چھِنہٕ نواز کیٚنٛہہ، بہٕ چھُس نواز کٕنان. دوٚپُن ژےٚ کیٛاہ مطلب گوٚو ژےٚ چھے نہٕ آس؟ بَچہٕ اَکھ گوٚو سایکلہِ پٮ۪ٹھ میٛانہِ دُکان کِنۍ، یہِ چھُ پیٖک اوٚوَرَس حظ، مےٚ کٔر مےٚ سایکَل صاف، مےٚ گوٚبرا یَتھ نہٕ چَلاوو سایکَل کِہیٖنۍ، یَتھ گژھِ اٮ۪کسِڈٮ۪نٛٹ اَندَر چَلاو. تٔمۍ دوٚپُن ژٕ کُس چھُکھ وَنُن نظر ہَسپتال ژٕ آکھ بیٚیہِ واپَس حظ. مےٚ کوٚر ژےٚ عراض، سون بَچہٕ چھُ تَتھ حَدَس پٮ۪ٹھ حظ گوٚمُت، تَتھ کَرِ نہٕ کٲنٛسہِ نصیٖحت حظ. یہِ چھِ سِز کَتھ، اَگر ژٕ کھنٛڈٕ پھوٚل ٲس منٛز ژاوَکھ حظ ژےٚ بیٚیہِ موٗٹھ، اَگر ژٕ مَرژٕوانٛگ ترٛاوَکھ ژےٚ بیٚیہِ ٹیوٚٹھ، یہِ چھِ سِز کَتھ حظ. کانٛہہ اِنسان ییٚلہِ بیٚکِس منٛز سۭتۍ کَرِ تَتھ منٛز کیٛاہ چھِ ژےٚ باسان، تَتھ منٛز چھِ کیٚنٛہہ تِم چیٖز آسان، تِم اَلفاظ آسان ییٚمہِ سۭتۍ بیٚکِس تہِ اَثر گژھان چھُس. اَڈٕ بہٕ اَپاے کٔدٕل تَرُن، یُس پرٛون کٔدٕل چھُ اَسہِ اَپاے کٔدٕل، تَمہِ تَرُن بہٕ تَتہِ بَے کَژرو بِلڈِنٛگ منٛز چھُ یہِ کَنہِ ہٕنٛز بِلڈِنٛگ بَنٲیِتھ، تٔتی بہٕ اَڈٕ جامع کٔدٕل یُس اَپارِ تَرُنُے بہٕ اَپارِ چھُ خبر سُہ کَنیو بِلڈِنٛگ چھا تَتھ نہ چھا تَتھ تٔتی بہٕ اَڈٕ حظ، پَتہٕ آو اَڈٕ نِو لایٹَس نِش اَکٕے بیٚیہِ بہٕ شاپہٕ گاڈٕ بیٚیہِ بوٚتُس بوے حظ تِہنٛزٕے گٲڑۍ بَے مےٚ چھُ یہِ وٕچھمُت، اگر تِمَن پَنچَر گژھِ ہے تِم بَے دَجہِ بَران حظ گاسہٕ بَران ٹیپا بَے حظ دِوان پَکان بَے شہر تام بہٕ دۄہ لَگان پَنچَر گژھِ ہے تَتھ ٲسۍ گَرَم وَرَم اِنتِظامٕے کُنہِ جایہِ. وَن حظ اَپنوں کا یہِ عالم کیٛاہ کہے، مِلتے ہیں مگر بیگانوں کی طرح، اِس دور میں دِل بے قیمت ہے ٹوٗٹے ہوئے پیمانوں کی طرح. بیٚیہِ ؤنِو. اَپنوں کا یہِ عالم کیٛاہ کہے، مِلتے ہیں مگر بیگانوں کی طرح، اِس دور میں دِل بے قیمت ہے ٹوٗٹے ہوئے پیمانوں کی طرح. گۄڈٕنٮ۪تھ کَرو أسۍ پَنٕنٮ۪ن بوزَن والٮ۪ن اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ. أزکِس پرٛوگرامَس منٛز چھُ اَسہِ بشیٖر احمد مٔلِک صٲب جِناب شٲمِل پرٛوگرام یَتھ مُلاقات کِس پرٛوگرامَس منٛز. أمِس چھِ سوپورٕکۍ سرکردٕ شہری، أمِس چھِ سوپورٕکۍ سرکردٕ تٲجِر، یِہٕنٛز وابستگی چھِ سوپورکِس أکِس معروٗف تہٕ مشہوٗر خاندانَس سۭتۍ یَتھ مٔلِک ڈایناسٹی چھِ وَنان. یِہُنٛد برادر مٔلِک صٲب، تِم گٔے رِٹایَرڈ ایز جسٹِس، تعلُق اوس عدلیہ سۭتۍ. تہٕ ؤلِو أسۍ چھِ بشیٖر احمدٕنِس یَتھ پروگرامَس منٛز یِنُک بَڑٕ اِستقبال کَران، أسۍ چھِ یِہُنٛد بَڑٕ خٲر مقدم کَران، یِہُنٛد چھِ أسۍ بَڑٕ شُکریہ کَران کہِ یِمو اوٚن یَتھ پرٛوگرامَس منٛز تشریٖف. تہٕ بہٕ چھُس میزبان غلام حسن ییٚمہِ پرٛوگرامُک. بشیٖر صٲبَس پِرٛژھو ساروی کھۄتہٕ گۄڈنٮ۪تھ، بشیٖر صٲب تُہۍ ؤنۍتو زِندگی ہِنٛز شُروعات کَتہِ پٮ۪ٹھ کٔرٕو تۄہہِ حظ پنٛنہِ زِندگی ہِنٛز شُروعات، یعنی کہِ تُہۍ زٲو کَتہِ حظ؟ بہٕ چھُس بالا چیلیانَس منٛز حاجی عبدُل مٔلِک گَرِ زامٕتۍ حظ 1940 منٛز، 1940 1940 منٛز چھِو تُہۍ زامٕتۍ 1940. تَمہِ پَتہٕ گوٚو تۄہہِ سکوٗل اِبتِدٲیی تعلیٖم چھِ مِڈل سکوٗل تکیابَلَس منٛز حٲصِل کٔرمٕژ. اچھا گوٚو اَمہِ ساتہٕ اوس مِڈل سکوٗل حظ ییٚتہِ، مِڈل سکوٗل اوس، کوٚروُ تۄہہِ اِبتِدٲیی تعلیٖم مِڈل سکوٗلَس منٛز حٲصِل، یعنی کہِ تقریٖباً 6 ؤری ٲسِو تُہۍ دَرٕج گٔمٕتۍ؟
Asya Şevar bu yüzü post makas. Yani ki imsatta ayet talim sabdavu imsatta şutu sadavu irpat. Sadavu irpat gut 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 imzi talim. Tam patı tadı bu mu usad has gulam nebi kadri dangr ek doyruk. Ob gulam sun hakim bu has jamya kadim rodan. Bebo koin ram has Hindu teacher ek. Hiç mi yaat mı nuz? Tam pat goz bu İslam Middle School Sopur. Tadı bu tamaksı Radha Krishna Ridhu Headmaster. Sırmı saz rüzum saz. Obul kalik haji sırmı saz rüzum saz. Obul hat pir bu rozan hata ki Sangram poyri. Sırmı saz rüzum saz. Tam pat goz bu Sopur dekir. Mishki fakir hata ki bu me Sufi Jalal Din Sopur Principal Tamaksız Magar High School Bata Şabal Sopur Ustaz olmaz. Middle high school patı 95 55 usmen kurdum matrikas 56 usmen. Gayi college. Çamak bon daily college var, çamak bon entry college. Lokal se arasız ki meru ujaz çamak se valley hind besin ustaz bey. Çamak ustaz olmaz. Çamak bon Mufti Muhammad Jalali. Sadece bir evvel prensiplerin, cembaza uluslararası darısı mı, Amerika prensiplerin. Ta duran bu lajip sebep cehaz, başvurak insan akız, veliyon, suhusi bütün ustaz olmuş. Kalbis mümkün ustaz, şahid ustaz olmuş. Yemin onun, yemin o su mutlaka sorusunda kurmuş. Beyboğaz da cahit, tamam ki, parnavanız, Vatıl sebeti sanatız, Hindu teacher. Umut saz var mısın, mesela okumdu. Or meş fakir timbe zaman ki veli. Serimiz kabil insanız mı oluyor? Katı tamat kırıp da öyle mi olsun? Meşu intern karını patik graduation var mukemmel tümünü kırmızı yansı. Açı açı açı. Tu kat sanas mas trovu tay pat college gasun 62 mas trovu tay college pat gasun mas tu tay im ham safar tal ilm ruj ham safar tal ilm ham safar ya kuli go indok tu ya class fellow go indok tu na wo islam but has us ex dc sir na na wo pan brother has nahi man milik doctor nahi man milik so britania pata so go pass he passed there Nebo, mam suban dar hai subo acha director pata hai fire services Abdul Majid Khan bo subo nahi hai pata bhai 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 human sahib close rules sir Malik sahib hum ham safar talib ilm tay rood imam manz ka se rood tay sar ko zyada talukat yeme se tay panun ye share hai sukaran dok sok panun share karan me ko ra tum tumne na aur Now, arada yemin sebebi fair boy karan is 15 razını yazdı bunu manan bey. O mı gitti mi ya? Student Socialist League. Tez kya kama olsas? Sabah sabah ki parti hesabı. Yemin sebebi vabasta? Ha. Tatsız. Tatsız beni zabrız vabasta zahiz. Açı açı açı. Abdü selam barsın mı? Tik tik tik. Açı bir akşiz bana bu. Bıcır sahib. Yustuğund. Yatın o favorite teacher. Just old Chechehata teacher. Rood Mutchu. You have to crush as Lubison, Parneno. Crush as Lubison, Lekneno. Crush as Lubison, Samjeno. You know, the weakest is Dili Mohbat. Chuck also started. Bakar is paid as is. Boom, we can choose. Movos look at batches. Primary school was paran Hakim Gulam school was susal. Bu sen sen bir mesele sorgulmuş. Sasın şu zan esprit mi? Sasın
واریاہ کس کی نکری ہم سس حالانکہ بوز شور بوم تا کے گوان وی قادری بوز ڈورک چمپتے وقت بہ مل سکول سن بوز اوبر کھلی کھاجی سے مرہم بر متسر بوز بوز سس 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 آج بوز آج پرنا وانس مولی غلام حسن صاحب تم بھائی مفتی اعظم سوپور جامع مسجد نماز پران حض مولی جوار صوب یہ نش میں وجہ کی اثر نمت پیش مت مولی جوار صوبس بڑ علم تضل تتقی تہذگار تائز تہ صحیح حض بہ گھس تک پہلوس کن کہ مجھے تیز واپس کی مگر مر یہ حض مولی جوار صوبہ بڑ بے باغ صبح مانان کہ زانا یہ بہ کر مجھ تس پہ نماز پڑم تس واقعہ ہوں ماسٹر مختلف حجی اسلام سکولس من ون بس تم پہ بہت کالجس پہ ووتس مفتی جلال الدین بہ صاحب پری صاحب پرنسپل عبد السلام ڈار بہ صاحب عبد السلام ڈار صاحب روز بہ کلوز صاحب دین صاحب رشتہ دار تس سوز بہت کلوز مگر عبد السلام ڈار صاحب کلوز تم کور متثر بس سب محنتی واقعہ دین دار واقعہ بے باک ڈار صاحب یاد ڈار صاحب عبد السلام ڈار صاحب ضرب المثل شو دن تولو گراؤنڈ سری نگر تم بور کرشا مین ڈفینس منسٹر تب بہت ڈفینس منسٹر سب ڈفینس منسٹر اچھا اہس بہ سوپور خبر بوٹ یہ بوٹ بہت موڈ کر مون تس مے دس یس یس کرو مے گبران کی آئی مین آف سائنس تم کوٹ کوٹ تم کٹ پلو تم ان سیک وی کیا تب سٹیرنگ یہ وچ مے پنو اچھو مین سزا کر تس تم پہ گئی سری نگر یہ ون پہلو تب سن بس ووس تم تس گروپس انچارجس خرچ خاند خطر ہوٹلس مجھے باقی چیز پہ میچس مگر سو ہر دہس حساب تس کرم تم چیز زینس پہ نقص گان برو کن بنان پہ مشرا تس پہلو اچھا بہ گوس تس صبح کوٹ روڈ پہ بس ڈیر زاس مجھے بلڈنگ بیس آئی بٹن مجھے پتہ بلڈنگ کن بہت بہ گوس تس تور تک بہت اچان تم ان کرسی ان تم نر من میانہ خطر ایز سٹوڈنٹ بہت سٹوڈنٹ چائے بنو پانے ہم تم چیز انسان لکن اتنا زین پہ نقص گسان انسان سے جواب بڑ ہستی یہ بڑ ہستی تم پہ شہگردس کرسی لڑکس معمولی لڑکس شہگردس معمولی شہگردس کرسی ان کرسی پہ بہن چائے بنا پانے پہ چائے ان حالانکہ مے کورس زر پہ یہ کمال یہ بجر یہ چیز سارے انسان من اچھا یہ تھی ون مولوی جبار صاحب تمس سو تعلق رودمت نماز وغیرہ پڑھ تہذ نظر من رودمت تم پہ درائے مولانا غلام حسن مرحوم جبار صاحب نی وزے کن جبار صاحب پتہ جبار صاحب اچھا تم سندس دورس مجھ
تہٕ اَمہِ ساتہٕ اوس جامعہ پَرناوان نٮ۪ماز جبار صٲب مولوی غلام حسن صٲب ٲسۍ پَرناوان خانقاہ. اچھا خانقاہ مولانا غلام حسن ٲسۍ پَرناوان خانقاہ نٮ۪ماز تہٕ جبار صٲب ٲسۍ پَرناوان جامعہ نٮ۪ماز. ٹھیٖک تہٕ مولانا غلام حسنس سۭتۍ روٗدوٕ تۄہہِ وۄتھان؟ بِلکُل. اچھا گریلوٗ طور گوٚو تَس سۭتۍ یُن گژھُن بِہُن مےٚ یوٗت نہٕ کیٚنٛہہ میٲنِس سٲرسٕے خانٛدانَس تہٕ سٲرسٕے گرَس. تِہُنٛد کانٛہہ تِہنٛز کانٛہہ تِژھ کَتھا یاد یُس وٕنِس تامَتھ تۄہہِ اکھ دِلَس منٛز یا زبٲنۍ پٮ۪ٹھ چھُ موٗجوٗد تہٕ مَشلہِ راہ سانہِ خٲطرٕ؟ نہ تِژھ کَتھ چھَنہٕ مےٚ تَتھ منٛز کیٚنٛہہ. اَلبتہٕ کُلوز بَے تَتھ گٔے تٔمۍ سُنٛد وۄتھُن بِہُن کیُتھ اوس؟ اخلاق کِتھ ٲسۍ؟ شاید کَرِ نہٕ سوپورَس منٛز تَتھ مُتعلِق کانٛہہ بُرٕ رایا کٕہٕنۍ کُنیُک رنٛگَس منٛز کُنہِ پیدلَس منٛز. مےٚ چھُنہٕ باسان تیُتھ اِنسان اَکھ آسہِ سوپور یُس مولوی غلام سُنٛد ناو ہیٚیہِ بَڑٕ اِنسان ہیٚیہِ. سُہ چھُ پانَے نِشاندہی کَران تِم کَمہِ کَمہِ کیلبرٕکۍ اِنسان بیٚیہِ. دَپان چھُ لوٗکھ مےٚ چھُ بوٗزمُت مےٚ تہِ چھِ واریاہ نٮ۪ماز پَرمٕژ مولانا غلام حسن صٲبَس پَتہٕ. اگر بہٕ وَنہٕ پَنٕنۍ راے تہِ یُس علمی خزانہٕ علمہِ لِحاظ وَنہٕ بہٕ مولانا غلام حسن صٲب یُس علمی خزانہٕ تٔمِس نِش اوس مےٚ چھُ باسان یِم تٔمِس تِم گٔے رحمتِ حق. رحمتِ حق گژھنہٕ پَتہٕ وُچھ نہٕ مےٚ تیُتھ علمی خزانہٕ کٲنٛسہِ مولاناہَس نِش کیٚنٛہہ. مولاناہَس ٲسۍ ساسَن منٛز حدیٖث زبٲنی یاد. مولاناہَس اوس قرآنہِ پاک تقریٖباً چھُ مےٚ باسان سورُے حِفظ. مگر مولاناہَس ٲس نہٕ کُنہِ جایہِ تہِ زیرِ زبرِ منٛز غلطی گژھان حدیٖث یا قرآن کوٹ کَرنَس منٛز تہٕ تیُتھ عٲلِما وُچھ نہٕ مےٚ وٕنِس تامَتھ کیٚنٛہہ. خبر تُہٕنٛز راے کیٛاہ چھِ؟ بہٕ کَرٕ رایہِ فرٛٮ۪نٛڈ حظ رِوایت اَنان حظ رِعایت یِوان مولوی غلام حسنٕے اور رٮ۪واج دی سُے اِنسان حظ یُس سٮ۪ٹھاہ تھدِ حِصہٕ تہِ کَژھِ. عام اِنسان ہیٚکہِ نہٕ رِیاض دِژ یا کَمبلِم ہیٚکہِ نہٕ رِیاض رٮ۪واج دِتھ حظ. یہِ ما چھُ یاد تۄہہِ مولانا غلام حسن کٔمۍ سٕنٛدۍ طٲلبہِ علم چھِ روٗدمٕتۍ؟ مولانا غلام حسن کٔمۍ سٕنٛدۍ طٲلبہِ علم روٗدۍ یہِ ما چھُ یاد تۄہہِ؟ اچھا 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 وۄنۍ یِمو أسۍ بیٚکِس پہلوَس کُنَتھ. وٕچھ حظ بشیٖر صٲب یہِ گوٚو اوٚتامَتھ تُہٕنٛزِ پَرنُک ذٲتی مےٚ یہِ گوٚو پَرنُک تُہُنٛد یہِ حظ یہِ شُروعات کِتھ پٲٹھۍ گٔے کَپٲرۍ گٔے کیٛاہ گٔے تہٕ تُہٕنٛدِس یَتھ مٔلِک خانٛدانَس منٛز اوس اَکھ جَج صٲب تہِ ییٚمِس جَسٹِس مٔلِک ٲسۍ وَنان شریٖف دیٖن مٔلِک. سُہ کیٛاہ واتیو تۄہہِ؟ جَسٹِس شریٖف دیٖن مٔلِک گٔیو مےٚ بُڈیو بوے. برادر بُڈیو برادر. اچھا مےٚ ؤنۍ تو اکھ چیٖز تَمہِ پَتہٕ بیٚیہِ ما اوس کانٛہہ برادر تۄہہِ؟ اَہن حظ تَمہِ پَتہٕ مےٚ لۄکُٹ بوے مِراج دیٖن. اچھا مِراج دیٖن گوٚو تۄہہِ لۄکُٹ بوے. تہٕ تُہٕنٛدِس باب صٲبَس کیٛاہ اوس ناو؟ مٔلِک عبدُل غنی. مٔلِک عبدُل غنی. تہٕ غنی صٲبَس مُتعلِق چھُ مےٚ بوٗزمُت سۄ سا ٲس بَڑٕ سیٲسی شخصیت. کُس حظ؟ تُہُنٛد غنی صٲب عبدُل غنی مٔلِک صٲب. بہٕ کَرٕ مٔلۍ فُل غنی یِمو میٹرِک کوٚرمُت حظ. تَمہِ پَتہٕ گوٚو عجیٖب ماہِر عجیٖب فاضل تعلیٖم ختم کَرنہٕ کَتھ بہٕ اوسُس فارٮ۪سٹرٛی منٛز حظ ایز فارٮ۪سٹَر. تَمہِ پَتہٕ نیوٗکھ حظ سُہ کھُل گرٛیزِنٛگ منٛز. تِمَن منٛز گرٛیزِنٛگ أتھۍ سۭتۍ حظ مُلوِس فارٮ۪سٹرٛی سۭتۍ گرٛیزِنٛگ گٔیی گاسہٕ سۭتۍ وَرٲے أسۍ گرٛیزِنٛگ لینٛڈ یَتھ وَنو گرٛیزِنٛگ گرٛیزِنٛگ تَتھ منٛز وَنو گرٛیزِنٛگ. اچھا گرٛیزِنٛگ تَتہِ ترٛٲو تٔمۍ دیُت یُس مان ژٕ مےٚ ایز تحصیٖلدار تحصیٖلدار گرٛیزِنٛگ بَژاوُکھ سُہ حظ اِستعفہٕ دِنُک وجہ گوٚو حظ نہ تِمن گوٚو مُظفرآباد سُہ مُظفرآباد گوٚو سُہ حظ ڈیوٹی ٲس مُظفرآباد ڈیوٹی گٔے مُظفرآباد حظ. تَتہِ چھُ مےٚ بوٗزمُت تَس ٲسۍ نہٕ کیٚنٛہہ مگر مےٚ چھُ اورٕ یورٕ بوٗزمُت یہِ کہِ تَتہِ ہسا گوٚو مُفتی زیاوُدیٖن
ڈوگرو حکومتن کٔر تس زیادتی تمو دیُت کہِ أمۍ مُسلمان آفر مےٚ تِمو دیُت اِسلام ایز پرٛوٹٮ۪سٹ تتھ منٛز دیُت أمِس یُس 1931 تمہِ پتہٕ اوس سُہ ساس منٛز ییٚلہِ تورٕ واپس آیہِ تِم حظ تٔمۍ کوٚر پتہٕ نیشنل گورمنٹ جویِن یُس 31 پتہٕ کانٛہہ سیٲسی کارنامہ تِمو انجام دیُتمُت پتہٕ روٗد نیشنل گورمنٹ پکان حظ پارٹی سۭتۍ تِمو روٗدۍ ایم ایل اے تہِ سوپورس سُہ کوٚڑُکھ حظ نیشنل گورمنٹ اکہِ وقتہٕ اچھا وجہ گوٚو تس تِمن گوٚو سپاس نام پرُن حظ سپاس نام منٛز ووٚن تٔمۍ اکھ لفظ اکھ نصیٖبوں کی وہی گردِش جو پہلے تھی سۄ بھی ہے اتھ منٛز گٔے تس لیڈرشِپ ہایر لیڈرشِپ ناراض سُہ کوٚڑُکھ حظ تس سۭتۍ گوٚو بیلگامُک پیٖر مقبوٗل سُہ تہِ کوٚڑُکھ حظ پتہٕ کینٛہہ وقت گٔژھِتھ پیٚیہِ تِمن ضوٚرتھ حظ أنِکھ بیٚیہِ کُنہِ عہدس پٮ۪ٹھ پتہٕ سرکٲری عہدس پٮ۪ٹھ سُہ گوٚو بہٕ کرٕ تۄہہِ عرض سُہ گوٚو تمہِ وقتہٕ حظ سیکٹری انمل مینجمنٹ فرام سوپور سُہ روٗد حظ پریزڈنٹ جے کے پی سی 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 سُہ گوٚو ممبر حظ مسلم ایجوکیشن سوسایٹی سُہ روٗد حظ ممبر جموں اینڈ کشمیٖر لینڈ کمیشن بیٚیہِ بہٕ ایم ایل اے سوپورُک ایم ایل اے بہٕ حظ ہیٚتھ ایم ایل اے سوپورس منٛز روزُن یہِ چھِ اکھ بوٚڑ کارنامہ اکھ تمہِ وقتہٕ کیاہ خدمت ہا کٔر تٔمۍ ییٚتہِ کٮ۪ن لُکن کہِ سُہ بنیو ایم ایل اے سُہ اوسا مقبوٗل ییٚتہِ عزیٖز اوس لُکن الیکشن سۭتۍ مرنہٕ پتہٕ آو تس ایواڈ دِنہٕ حظ کالجہِ کہِ طرفہٕ تِکیازِ کالیج اوٚن گوٚنَس تٔمۍ یور حظ تٔمۍ کوٚر اتھ منٛز سٮ۪ٹھاہ زیادٕ کوٗشِش تتھ آو ایواڈ دِنہٕ یُس جسٹس ملک شریٖف دِن تمہ وصوٗل کوٚر حظ ہُمو گُزرامُت دوٚیِم کتھ ییٚمہِ وقتہٕ دوٚیِم الیکشن تتھ منٛز تانۍ ییٚتہِ حظ ماجہِ راے چھُ مےٚ دیُن بَڑٕ زور صوفی منٛز اکبر مرحوٗم مقبوٗر اللہ تعالیٰ کٔرِنۍ مقبرس حظ تٔمۍ کوٚر سٲری منع أمِس منٛز کٔرۍ زیو نہٕ کانٛہہ کَنٹیسٹ أمِس مُقابلہٕ کٔرۍ زیو نہٕ کانٛہہ سُہ کَرکھ پانے حظ دَز سُہ کٔمۍ کیلبرُک اِنسان بہٕ اچھا یعنی کہِ تُہُنٛد خاندان اوس سیاستن سۭتۍ تہِ وابستہٕ تہٕ وۄنۍ یہِ چھُ مےٚ اکھ چیٖز عرض حظ بہٕ چھَس مہراج صٲب تہِ آیہِ تجارتس منٛز بشیٖر صٲب تُہۍ تہِ اوس تجارتسٕے منٛز مگر جسٹس شریٖف دیٖن مٔلِک یِم گٔے عدلی کِس دورس منٛز شٲمِل. بہٕ دِمہٕ تۄہہِ جواب حظ اَسہِ گوٚو فادر مٔلِک صٲب سُہ اوس پولٹِکس منٛز بیشر اوقات وقت گُزور تہٕ نٮ۪بر حظ گرِ گوٚو نہٕ آسان کیٚنٛہہ بوٚڑو بیدر بوٚو سُہ اوس عدلیس منٛز سُے گوٚو نٮ۪بر آسان گرِ گوٚو نہٕ آسان کیٚنٛہہ مےٚ کوٚر پُلیٖس جویِن حظ. اچھا تۄہہِ کوٚروٕ پُلیٖس تہِ؟ مےٚ ہیوٚت ٹونٛگ بوے ییٚتہِ اِنسپیکٹر جنرل مہرا تٔمۍ ہیوٚت مےٚ اِنٹرویو سُہ گوٚو واریاہ خۄش حظ تٔمۍ دیُت مےٚ تٔتی آرڈر سوٗزُم جوٚمہِ ییٚلہِ بہٕ مےٚ بوٚڑ برار یہِ بہٕ تِمن دیُن جوٚمہِ حظ ڈیوٗٹی أمۍ دوٚپ فادر چھُ پالٹِکس منٛز بہٕ چھُس نوکری کران نوکری حظ کرو دوٚیمہِ منٛز اکُے یا کرکھ ژٕ یا کرٕ بہٕ گرِ کیاہ بَنہِ تِکیازِ زٔمیٖن جایداد چھُ اَتھ کُس سوال بہٕ گوٚوُس مجبوٗر پَتہٕ واپَس یِنہٕ خٲطرٕ حظ حالانکہِ مےٚ کوٚر تَتہِ پُلیٖس سٹیشن تکڑ ڈنٛگان جوٚمس منٛز جویِن حظ کٔژِس وقتَس کٔرٕم کٲم تہِ پَتہٕ آس واپَس. اچھا یہِ چھُ مٔلِک صٲب جسٹس شریٖف دیٖن مٔلِک صٲب گٔے ییٚمہِ ساتہٕ تِم عدلیاہَس منٛز سِلیکٹ گٔے شٲمِل گٔے بہٕ ہسا ییٚتہِ مُنسِپ تہٕ تَمہِ پَتہٕ گٔے ترقی گژھان تہٕ تِم بَنے جسٹس دہلی ہاے کورٹ تہٕ سری نگر تہٕ دِژٕکھ ڈیوٗٹی واریاہَس کالَس حظ تَتہِ رِٹایر گژھُن بَنیو سُہ ییٚتہِ حظ پَتہٕ چیرمین
رسل فورم یاسې وانان چاز کنزور کنزومر کوٹ کنزومر کوٹ تہ بش امسنس تہی بشیر صاحب کان یاز مثال یاد کان کتھا یاد جسٹس شریف دین صاحبن کس مز کہ کمالا اسے ہم گئے 48 مز ملی کرنی ایم اے کرنی علی گڑھ یونیورسٹی ٹھیک آسن وہ خواجہ غلام سن ترمو صاحب دیس خواجہ غلام بچن ترمو صاحب دیس اور تم کو بڑا نازک حالات بہس سڑکی ہندوستان مز اٹھایا گھس کی سن کیا اس سن کیا اس 48 اچھا افرا تفری ہند ماحول اس تمن دہ سخت ماحول بہت ماحول بن سہی کی ٹھہران بہن پتہ سی مر خواجہ عبدالغفور غفار مون بھائی معروف شخص شخص نوپور مز سُمن ست دس سہ گو علی گڑھ سات جائن تر گزور تمہن ست وقت ہو سہ بڑو تم فیصلہ یہ گو گروپ غلام بدین خواجہ غلام بدین ترمو صاحب خواجہ غلام سب پہ ڈاکٹر بنیا میں ڈاکٹر غلام سب ترمو فیصلہ مجھے تو یاد اس بحثیت جسٹس آئے شریف دین صاحب کورمت اللہ تعالیٰ کرنس پور قبر یا اس تم تہ نش آئے بیان کورمت نہ نہ آس بین نسان کت کر ٹھہران کت کر بار گھر اس گھر بہانس مجھے بولو سہ ہسا اس سگریٹ سخ چوان تموک اس سخ چوان سگریٹ وہ چوان سخ کتہ سگریٹ آ دس چوان تہ ہوں ون بہت مگر سگریٹ بہت چوان سگریٹ اون بہت عید بیس وچمت پرسم چھ نا زان مگر وچم یل تس کھانا فصل آئے لکھن تب بہت راس پہ نا رات کس لکھان فصل نہ سہ بہت لکھان رات کس کی مگر رات باسان اس پہ ہی یہ کیس پران امک مطالعہ کران اتھی پہ سوچان بہ کیا فیصلہ لکھا پتہ کیا بہ کر مگر رات بچہ سی رلان تھی صبح بے شر اوقات وچمت پرسم چھ ات بارس مجھے کت کر تسن بہت حبت کم کت کران کھین چینک عادات کیا تم بالکل سادہ عید کھیان بالکل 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 اچھا بہ تہد گران سیاست ست وابست رودمت تجارت ست وابست رودمت عدلیہ ست وابست رودمت زمیندری سی بس کسان تہ تم کرم عبدالغنی ملک صاحب شاید ٲسمت سوپور گۄڈنک ایم ایل اے گۄڈنک ایم ایل اے اوس عبدالغنی ملک صاحب سوپور گۄڈنک ایم ایل اے پورو تو تہ تجارت تہ کرو تہ باقی چیز تہ کرو تہ گرچ گریلو ذمہ داری تہ پکنو تہ مگر مے ون تہ اک چیز کنوہ شیتھ ستتٲجی ہس مز زو تہ شیتٲجی ستتٲجی ہس مز نیو تہ سکولس مز ایڈمیشن مڈل پاس کرو تہ ام پتن تم سات اسو تہ 14 15 وہر ام ساتن اس یہ ماحول سینارو و سوپورک یہ کیا اس لکن اس اقتصادی حالت اس لکن ہس تھی بکر سیاسی حالت اس یہ تھی بکر ایک سے لحاظ بے کمزور ہے مگر ماحول وہ یہ ہے کہ اگر یہ بوز ہو اس چھان کرنے سے لوگ اس سوری سوپور وہ تت واتا تس ہمدردی دیوان تس اکار بکار لگان تس ضرورت پور کر یہ مے وچمت یہ بائے محبت اگر اخلاف تہ بو پانو اخلاف بو سہ بن دشمنی کی اخلاف بن بنان دشمنی کی اخلاف بو اخلاف آسان مگر تعلق بے پن جائے آسان بشیر صاحب اس کرو کت تہ
یس گران اوس یہ اسود حال اوس متن اس پتہ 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 مگر اس کا بیکن لوکن اس کا تھی من سے وہ تو وتن جون رو یا دچ کو ہا خمسا اس کھن چن کیا حالات اس میں کو نہ لارن گرن وی بگے چوان کیا اس لوگ چوان بھائی واٹ چوان بھائی بتا چوان بھائی سوٹ یہ میں فیز وچ مس کیا اگر کش آشن کی سون بین پریشی آسان کی تم بھائی چاہیے سوار بناوان سوچر بہت آنا رات بھائی گزاران یہ میں وچ مجھے چھوڑ میں بوزم دبا تم دون اس رواج غربت افلاس یل کھین چین کا سامان اس آنس غریب نش موجود کیسود حال اشخاص اسود حال شخص تم ہسا زیارتن پہ نوان تہر تہر ہسا نوان زیارتن پہ تو پتہ ہم بچت وچت تم رٹان یہ تہر کڑان تر پہ دہ یہ صحیح یا چاہے سماوار مسجد شریف نش تمہ سات غریب خطر نوان ونکس نوان اہم ضرورت مند ضرورت مند بہت وقت بہت پن مدر مچھ سل بہ آسان روز مال زنان زیا ترے یا ثور اکس کمرس من بیس کمرس من بیاں تم بچان چون سوس مچھ وچ پنس بڑو سن پتر سن یہ مسجد من بن تیس کال نیران کیس کال تم وچان ات مس پردیسی کھانا اس گھر لا ان لا کھانے تب گھر کھانا کینسن بھائی تم ٹور سوزان تم بن تیس کال مسجد من نیران تیس کال وچان مسافر مچھت مسجد شریف مجھے پنس بڑبس من وچمت صبح شام پتہ گش کر سرسے محلس پنس صبح محل زوٹ محلس بہت زوٹ عزت بہت کیفی صبح پنس محلس پھیران عبداللہ ملک صاحب مطلب تمہن تم بڑ نظر وسیع نظر بی تف دورس مز وچھن کہ مسجد شریف من اندر کان نبر کان کاما چھ نہ نہ می چھن جام وچھن سن مسجد مسجد جس کال نیران جس کال نظر بجو ہے اتنا چھ بے بو مالس پنس ہری پڑ بھون تھمس جس بوڑ مال صبح سری نظر دیوان ہن کیا دیلا چھ اچھا میں تو ہت سکول گسن خاطر تعلیمی ماحول کیا ہو سیت بچن اسا اسا یونیفارم روپیہ ژور یا اہن دہ روپیہ دہ یا اہن ژور ٲسیا بحثیت سکول فیس یہ پلو پوشاک اوسا بوٹھ بیترِ آسا کِنہٕ کِہینۍ اوس نہٕ کھٮ۪ن چٮ۪نُک اوس کانٛہہ سازو سامان کہِ یِم گژھان سکوٗل کِنہٕ سکوٗلُک ماحولا اوس نہٕ یا سکوٗل غربت لِحاظ ٲسۍ نہٕ گژھان سکوٗل کینٛہہ کیاہ اوس نہٕ سٲنی مٔسۍ رقمس خاص خاصٕے گرمہٕ ہِنٛدۍ بیٚیہِ اِنسان لڑکہٕ سکوٗلن منٛز آسان زیادٕ زیادٕ بھٲے مِڈل مِڈل تام پکان میٹرِک بھٲے سٮ۪ٹھاہ کم گژھان یہِ بھٲے حالت حظ أکسٕے حالت بھٲے بڑٕ خراب حظ بہٕ روٗدُس واریاہ زیادٕ سٲری مےٚ ماحول بنٛد ژوٗنٛٹھۍ کینٛہہ حظ آز بہٕ حظ وَنہٕ بہٕ یہِ کَتھ حظ کہِ ہُم گٔے تقریٖباً حظ پنٛژاہ ؤری زَن پٮ۪ٹھ شیٹھ ؤری تِم بَن یوٗت حظ یِم وٕنکیٚنَس اِخراجات چھِ یا وٕنکیٚن أسۍ فضوٗل خرچی کَران تہِ تیوٗت بوٚن کیٚنٛہہ وۄنۍ وَنہٕ بہٕ تِم آسان مَزٕ گوٚو آسان جیٖنٕز بیٚیہِ دِوان حظ سُہ گوٚو آسان حظ تَتھ منٛز بَنہِ زیادٕ پَتہٕ فارم تہِ گژھان حظ کینٛہہ سُہ بہٕ کَرٕ ہا تُہٕنٛزِ خاندرٕچ کَتھ حظ کھٮ۪ن چٮ۪نُک کیٛاہ اِنتِظام کوٚروُ تۄہہِ پنٛنِس خاندرَس پٮ۪ٹھ وَن پٔرۍ وَزو وازوان پَنٕنِس محلَس دعوتا پَنٕنِس محلَس دعوتا کٔژ تہٕ کٔژ تَتھ ترٛامہِ آسَن لٔجمٕژ تَمہِ ساتہٕ یہِ ہیٚکہِ نہٕ ؤنِتھ مےٚ اچھا تہِ چھُنہٕ یاد تۄہہِ کینٛہہ اچھا پَلو پوشاکُک کیٛاہ اِنتِظاما کوٚروُ تۄہہِ پَلو پوشاک حظ بہٕ سا
کمیزارا جورا بیا سان سوٹھا بیا سوان حظ اچھا اچھا بس میگی تو ہو سون وغیرہ کیا اوس سرہ مزود سرہ مزود تو کیا نیو پنس پنی وج کیا نیو تئی پنن گرکن تفسن سلام کیا کیا تفسن سلام کی نبی حس چیز پر ہی صبح گرکن زمری آسان حظ اس پر سے منصف سمجھان حظ ایک دکی سے مشور کرس بے کران حظ اچھا میں ونتس بچت صاحب یہ چھ کور تہ ارینجڈ میرج اکر تہ گرکیو فادرن کر تہ باب صاحبن برادر حظ باقی چیز مشور کرک کورک تو حظ خاندر نکاح کور میں ونتس پترن پرسد میں چھ پتر سریح روزمی اکھ گو لوکٹ زبہ حاجی غلام محمد ملک بیاکھ گو پانچ محمد اکبر ملک تمن سۭتۍ مشورٕ کٔرِتھ بہٕ چھُس یارن دوستن مشورٕ کٔرِتھ یعنی کہِ گرسٕے منٛز مشورٕ کٔرِتھ یا خاندانس منٛز یارن دوستن سۭتۍ مشورٕ پتہٕ آو ڈیٹ گنٛڈنہٕ پتہٕ آو یِمنٕے سۭتۍ مشورٕ کرنہٕ کمہِ دۄہ آسہِ خانٛدر کمہِ دۄہ آسہِ مہرین یُن کمہِ دۄہ آسہِ کیاہ گوٚو تِمنٕے سۭتۍ مشورٕ کٔرِتھ بہٕ ونو تۄہہِ میٲنِس خانٛدرس پٮ۪ٹھ کوٚر مےٚ فادرن میٲنۍ محلس محلس منٛز میٲنِس محلس منٛز کیٚنٛہہ خاص اِنسان بَنہِ تِم ٲنۍ ناو دِتھ مےٚ آسو خانٛدر تٔرِو چھُو پَنٕنۍ محلس منٛز وٕچھو کَتھ کَتھ چھُو پرٛژھُن بیٚیہِ چھُو میون یار دوس نوٚم چھُو تُہُنٛد دِس یہِ ہسا چھُ تۄہہِ ضروٗری تُہۍ کِتھ پٲٹھۍ کٔرِو کیاہ کٔرِو اچھا مےٚ وَن تہٕ حظ یہِ مہر ٲسیا تَمے ساتہٕ ادا کران کِنہٕ یہِ ٲسۍ بقایتھٕے تھاوان کانٛہہ بہٕ تَمی وقت ادا کران کانٛہہ چھُ پَتہٕ دِوان حظ ووت پَتہٕ تَمہِ وقتَس اچھا مےٚ ؤنۍ تو حظ اکھ چیٖز وٕچھ حظ شیٹھ یا سَتَتھ ؤری گوٚو تۄہہِ خانٛدرَس سَتَن ؤرۍیَن منٛز اکھ فِلِم چھِ تۄہہِ برونٛٹھ کَنیتھ چھِنہ سَتَن ؤرۍیَن ہٕنٛز فِلِم چھِ اکھ تۄہہِ برونٛٹھ کَنیتھ گۄڈٕ گوٚو تُہُنٛد خانٛدر پَتہٕ گٔے تُہنٛدٮ۪ن بَچن ہٕنٛدۍ خانٛدر برادرن ہٕنٛدۍ خانٛدر حق ہمساین ہٕنٛدۍ خانٛدر رِشتہٕ دارن ہٕنٛدۍ خانٛدر وغیرہ وغیرہ وٲتۍ أسۍ یَتھ سِٹیجَس پٮ۪ٹھ وٲتۍ حظ وٕنکیٚنَس یُس سانٮ۪ن یِمن بَچن ہُنٛد ماحول بَنیو ماحول بَنیو یُس یہِ لَو میریج چھُ وٕنکیٚنُک بَچہٕ پرٛیفرَنٕس چھِ دِوان یہِ لَو میریجَس ہے مےٚ ہسا چھُ یِتھ پٲٹھۍ واقع بہٕ چھُس یِتھ پٲٹھۍ بہٕ چھُس تِتھ پٲٹھۍ چھِ گرِکٮ۪ن تہِ کران مجبوٗر کہِ مےٚ چھُ لَو میریج کَرُن فَلٲنی جایہِ چھُ یِتھ پٲٹھۍ یہِ تہٕ تَتٮ۪تھ تِمن سۭتۍ چھُ کَرُن مےٚ ؤنۍ تو گۄڈٕ تُہۍ ما گوٚژھِو مےٚ ناراض نہ اَتھ منٛز چھِ تُہۍ سٕے ذِمہٕ وار حظ سون پرٛیس تہِ ذِمہٕ وار سون سوشَل میٖڈیا تہِ ذِمہٕ وار اور أسۍ تہِ ذِمہٕ وار سوشَل میٖڈیاہَس پٮ۪ٹھ کیٛاہ آسان چھُ وٕنکٮ۪نَس حظ اَتھ منٛز تُہۍ ذِمہٕ وار حظ یہِ چھا تِمَے ٹھیٖک کَران کِنہٕ یہِ چھِ غلط تُہۍ وٕچھان چھُ وٕنکٮ۪ن بَچہِ سُنٛد ذہن چھا صحیح کِنہٕ غلط چھُ اگر تۄہہِ باسان چھُ غلط تیٚلہِ چھُ سورُے غلط چھُنہٕ زیادٕ دوٗر تہِ پیوٚمُت سکوٗل گژھُن کیٚنٛہہ مگر مےٚ چھُ بوٗزمُت اکثر ہسا ٲسۍ یِم دوٗر دَراز علاقو پٮ۪ٹھ ٲسۍ لُکھ یِوان طٲلبہٕ علم یِوان پَرنہٕ خٲطرٕ پایدٔلی ٲسۍ یِوان کانٛہہ آسہِ ہے اوسوٗدال سُہ اوس گُرِس پٮ۪ٹھ یِوان گٲڑۍ وٲڑۍ تہِ ٲس نہٕ تِمن دۄہن خاص کانٛہہ ٹانٛگہٕ وغیرہ تہِ ٲسۍ نہٕ کیٚنٛہہ خاص کیازِ ٹانٛگن لایق آسہٕ نہٕ وَتہٕ تہِ کیٚنٛہہ وٕچھ حظ ییٚلہِ بہٕ ہاے سکوٗل میانہِ وقتہٕ اِسلام مِڈل سکوٗل گوٚوُس ییٚلہِ بہٕ ژےٚ کیٛاہ سکوٗل بوٗلُس بابا یُس سکوٗل بوٚو بیٚیہِ وو ہاتی شاہ سکوٗل سۭتۍ بیٚیہِ کَتھ بوٚو کیٚنٛہہ سکوٗل بَنہِ زٕ ژور پانٛژھ سکوٗل بَنہِ یِم بَنہِ یا مِڈل سکوٗل یا بیٚیہِ پرٛایمری سکوٗل یُتُے گوٚو ییٚتہِ حظ سورُے أتھۍ منٛز آسان گامو پٮ۪ٹھ تہِ بَچہِ یِوان گامو پٮ۪ٹھ یا سورُن آسہِ سٮ۪ٹھاہ کَم بَنہِ حظ سٮ۪ٹھاہ کَم تعداد بوٚو ییٚمہِ ساتہٕ تۄہہِ اول جمٲژ منٛز دٲخلہٕ نیوٗ تَمہِ ساتہٕ تُہۍ کٔژ بَچہِ ٲسِو تَتھ اول جمٲژ منٛز یہِ ہیٚکہِ نہٕ ؤنِتھ مےٚ کیٚنٛہہ اچھا ییٚمہِ ساتہٕ تُہۍ فارغ گوٚو تعلیٖم نِش تَمہِ ساتہٕ کٔژ بَچہِ ٲسِو تُہۍ کَلاسَس منٛز بہٕ اوسُس تعداد بَڑیمُت مےٚ 62 منٛز مےٚ سکوٗلُک سِلسِل مُنقطع گوٚو حظ تَوَے بوٗز جان تعداد اچھا یِم طٲلبہِ علم سکوٗل ٲسۍ یِوان یا أسۍ وٕچھو پرٛایمری کَلاسو پٮ۪ٹھ مِڈٕل پَتہٕ کوٚروُ تۄہہِ ہاے سکوٗل تہِ پَتہٕ گوٚو تۄہہِ اِنٹَر کالیج تہِ یِمَن ٲسا یہِ کھٮ۪نہٕ چٮ۪نُک یا باغ بوٗٹھ ووٗٹھ وغیرہ آسان تَمہِ ساتہٕ کِنہٕ یِم ٲسۍ سُہ چھُ گَرٕچ
کیا بھائی چھوان کس پیٹ بھائی چھوان بون ہے البتہ بون یہ ہے گربت بھائی گربت بھائی یونیفارم اسو تہ آسان یونیفارم میں کا چیز آسان کا چیز ہی بون ہے یونیفارم ہی اس نا کا چیز ہی بون یہ لگے تھا سے کیو سکول گس اچھا اچھا تو استاد تو اس نے کیا یہ اس گربت اچھا تم پتہ ہوئی تم بشیر صاحب پدرو تے کالج تے پتہ ہوئی تم ملک صاحب نے نہ یا کر سو نوکری یا کر بہ نوکری پدرو دے گھر گھر گرستی سے واپس تے پتہ سب جاتے خاندر ہے پتہ سب جاتے خاندر تے یہ کت سنس میں سب جا خاندر 66 تم سات کیا رواج اوس من خاندر نو کیا رواج اوس تم ساتن رنن کرن کیا اوس پلو پوشا کیا اس دیوان سون وغیرہ کیا اس تھا مہر وغیرہ کیا اس تھا نہ ایم سے کیا سبد ایم سے روز ہز اس انسان سنس انسان سنس تقدس اوس وچ ہز بنے ہے ہسپتال اوس آل برو سدی وری پنتا وری ہر مزن وری گسان قران شریف پڑھنے تا دن دن از میں پڑھن امشوار بھائی پران یہ وہ ہر گھرس من تم بھائی بچہ سوزان نسا گھر آج بھائی پتہ تم ونکس پریشی کہیں ونکن موبائل اس کے کنس من خراب آس یہ کس آن کنس بھائی بہت یہ ونان تمک بھائی لائبریری لائبریری میں بچے پڑھان تمک بھائی اخبار اخبار بچے پڑھان تمک بھائی مختلف قسم رسال آسان شوق بو ادبی شوق بو پڑھن شوق بو ونکس ختم گوت یل نس بچس صحیح کتھی برو کن آئے تس زن بن تمی مطابق تو باسان اس سٹیجا بچن ہند یہ روگردونی ہند سٹیج یہ اخلاقی پامولی ہند سٹیج کن یہ مالس ماج یا سوسائٹی یا سماجس من عزت داری ہند سٹیج یہ کیا اکن لو میریج اکن لڑائی جھگڑ اکن روگردونی تو بکن مول موج بے بس بہ کر عرض یہ ہوں کن صورت من ورنہ یہ صحیح ماحول یہ اخلاقی زوال اس موبائل آو یہ اصل چیز مگر یہ وقت صحیح استعمال کرو یہ وقت غلط استعمال کرو یہ زوال سبب بنانا یعنی یہ سوری سوسائٹی ہند زوال نشاندہی کران اخلاقی زوال نشاندہی کران بچن ہند گمراہ گسن بچن ڈرگس ست انوالومنٹ بچہ بہرا روی ہند شکار یس کال علمی شوق آ پڑھن شوق آ ادبی شوق آس بس حس یہ ذوق شوق انسان انسان بنانا مے وقت یاد آج وہ گرینڈ فادر واتان بجور پہ اخبار مدینہ سو منتھلی مہی یہ اخبار اس سری سوپور چکر کران سری بس پڑھان اچھا لاہور پہ امرتسر پہ بھائی اردو رسال نیران بڑ بڑ رسال بھائی نیران مے ون نا بہت بڑھیا مجھے ناؤ یاد کی مے پن لائبریری پانچن شن ہن کتابن یس من واقع قیمتی کتاب لکھ مے بڑ سن اصل لکھمت رحیم صاحب کاغذ کمو کھم گگرو کھمت مے ہکت استعمال شرین وان سنس کنسے شوق
آیہ بیٹھا ہوں اس لائبریری یتھ دکانس میں ٹیبل اگو سوچا صبح شام بھائی تو جان نفر دہ نفر پندرہ ساتھ اخبار بھی نہیں کران یا رسالہ سے چیک نہیں کر سال پر بون بھی یہ کہتا ہے جس کال نہیں انسان سنس بچ سنس زنس تک زنس میں کہاں صحیح کہتا ہے جی تاسن زن بین نہیں کیا صبح نے نافرمان تھی صبح نے بیگی تھی صبح نے کھوز رو تھی صبح نے کھوز گھر تھی صبح نے لال تھی تھی سکر غلط کام تھی زن پر صاحب امی ذمہ دار یہ سون سوسائٹی یہ سن والدین یہ سن سکول کن یہ سون باقی یم محکم اجات یہ نگرانی زیر نگرانی ونکنک بچہ یا ونک لوگ وتن بہن یا لا اینڈ آرڈر یتھ ونو لا اینڈ آرڈر یہ کم امک ذمہ دار کم چھز موجود یس من کس ون موجود رام موبائل سائنس کے زیادہ ٹی وی سائنس کے زیادہ آس کس رکایا گورنمنٹ قانون آپ وہ کر گورنمنٹ قانون تھی بنائی سہ بنے خاص کن سٹیٹ خطر کن ملک باقی چیزن جائن چلان یم گورنمنٹ خطر ون نقصان دہ تم کر برداشت اس مجموعی ضرور سی ذمہ وی زن کیا کرو دب یہ معاشرہ سب گھس ٹھیک گھن یہ بے رہ روی گھس ختم گھر یہ دراصل پیٹ سن مرضی مرضی تک یہ کر لہٰذا اچھا مے ونتو رحیم صٲبس متعلق کیا چھو تہ زانا رحیم سوپوری رحیم صٲبس متعلق چھو مے بوزن یہی کتھ کہ سو یت پسند اچھا یتی وز بس تو ہم سائی مکان پہ تسن چھو مے سو چھو ونت کنس مو رکم مو کران اچھا اچھا سٹھا تھے تھے پایو کن دان بوز مے بڑو شاید پیر روزن سے شاید مے چھ وارہ پیٹ پتہ کی مگر سم سس بیاض دش مس پنیا سش مے موجود سش مے عبداللہ صاحب آ سش مے مل دس مس یاس یاس کری ہے بعد مے چھ دس کاغز کھما کین کی کھما مے دن دس سات معلوم ہوگا بڑ لیبری بہ بڑی کتاب کال لیبری بڑی کتاب سے کمیری لیبری بڑی کتاب سے مسلم میڈیکل سینٹر سے تو نو نشانہ بڑ کم کی کتاب کہ کتاب ہے جم بردس پہ لکھت کچ کس فائدہ دوران فارسی کتاب ہے حکمت کتاب ہے یعنی کہ رحیم صاحب تبروک تہ نش موجود باقی نادر نسخہ کیمیا تھی تہ نش موجود مگر سنبھالن وول سنبھالن وول رود نہیں کہیں کاغذ کم کھان گگر کھان کاغذ کم کھان بس حض زال آسان قسمت بہ نہ ہاں سمبھال مے چھ بوز ہاں ہاں سمبھال سمبھال وول فقیری نظر تہ رحیم صاحب ٲسم فقیری نظر تہ رحیم صاحب ٲسم نہ رحیم صاحب پنی اس تم سر نا دپان سہ فقیری نظر تہ رحیم صاحب آؤٹ آف ریکارڈ ون بہت کتھ آؤٹ آف ریکارڈ مے بوزمت حض یہ کہ تس وون اکہ دہ پنو ژاٹو ث گھ حجس تم دن جواب کی اکہ دہ دمک دمک ہے آز پورو شام یہ آج سہ کورو ثیر پن چٹی شام پورو شام سے تمو نماز لگ نماز پڑھ مکچائے دپ پہ تہ کیا وچو بائزرا سری پٹھ آمت سری یہ آؤٹ آف ریکارڈ حقیقت کتنا مگر یہ سین بھائی سانی ورن نش بوزم
نز ام کمالک تہ چھ بزرگ اچھا مے من تو اس با اخشیز یم سات نو پتر ہس اس محمد کملک تاز بو پیر اس پشاو رک شیرے شیر شیر یہ کھانی بو شاید نہ بس سویل گوریا بس تمن صبح سے مین فادر پھائن گوریا پشاو رک اوہ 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 یہ اندرہیم صاحب بنی ہے تھی رحیم صاحبن ووٚن تُہندِس فادرس فلٲنی گُزریو پِترن اچھا تُہندۍ پِتر میٲنۍ پِترن ووٚن بٲیِس دوٚپُن پیٖر سُہ گُزریو پیٖر گُزریو پِشاورس منٛز یِمن کیاہ اوس تُہندِس پِترس ناو مےٚ ییٚلہِ پُلیٖسُک آرڈر دیُت مہران ووٚن مےٚ أمِس أمۍ أکِس جایہِ گژھان حظ وَتہِ ووت دِگر تَتہِ بیٚیہِ کۄلہِ نَتھ أمۍ دوٚپ مےٚ بہٕ چلے بُتھ بہٕ پَرے نٮ۪ماز نٮ۪ماز پٔرِتھ ووٚتھ حظ پانٛژھ ٲٹھ مِنٹ دوٚپُن ہے ژےٚ چھےٚ نوکری کَران کینٛہہ یہِ مےٚ پِتٕر وَنان دوٚپُن چٲنِس قٕسمَس سۭتۍ گُنٛڈے نوکری تَمہِ پَتہٕ گوٚوُس بہٕ ہَسا مےٚ کوٚر جایِن تہِ بہٕ گوٚوُس ڈیوٗٹی تہِ مگر نوکری پٮ۪ٹھ گوٚو واپَس اَمہِ قٕسمہٕ اِنسان چھُ تِمَن کیٛاہ اوس عجیٖب ماسٹر محمد اکرم مٔلِک ماسٹر محمد اکبر مٔلِک اکبر اکرم مٔلِک محمد اکرم مٔلِک یعنی کہِ عیٖژ وسیع تہٕ بُزرگ وَنان بُزرگ نظر بُزرگ نظر بُزرگ شخصیت تہٕ عیٖژ وسیع نظر تہٕ صاحبِ دِل صاحبِ دِل یعنی کہِ بَڑٕ کَمالٕچ نظر چھِ ٲسمٕژ تِمن پیٖر اَوُٹ آف رِکاڈٕز پیٖر چھُ گُزران لاہورَس منٛز یُس ییٚتہِ وَنان اکرم صٲب چھُ ییٚتہِ وَنان پیٖر گُزریو اکرم صٲب چھُ پَران نٮ۪ماز مےٚ وَنان ژےٚ چھی وَنان ژےٚ چھے نہٕ نوکری کَرٕنۍ کینٛہہ ژےٚ چھِنہٕ لیکھتھٕے کُنہِ جایہِ مگر نوکری گٔے نہٕ اَوُٹ آف رِکاڈٕز یہِ چھُ عبدُل صٲب عبدُل صٲب چھُ رِشتہٕ دار اَسہِ کَتھ سَمٕج آیہِ منٛز اَسہِ بَے پوٚپھ مےٚ چھَنہٕ وٕچھمٕژ کینٛہہ سُہ گُزرے تَس بہٕ میٲنِس قبلہٕ گژھِ اَسہِ بَڑٕ لَگاو عبدُل صٲب نِش بہٕ بِہِتھ سُے بہٕ بوٚڑ کٲمٕے کَران حظ آسہِ ہے لوٚکُٹ آسہِ ہے تَتہِ وَدان تٔمۍ ترٛوو نہٕ راتَس کینٛہہ صُبحَس دوٚپمَس کیٛاہ سا وٕچھُتھ دوٚپمَس مےٚ ہَسا وٕچھ پَنٕنۍ بیٚنہِ اَکہِ باغہٕ مٔنٛزۍ تَتھ زٕ نَفر ژھپھ کٔرِتھ بَرجہِ کَنیو مِٹ پَکناوان پَتہٕ آسان نِوان تَس أکِس کُلِس پٮ۪ٹھ تَتھ کُلِس پٮ۪ٹھ بَڑٕ شاندار بنٛگلا بٔنِتھ عبدُل صٲب وَنان چھُس دوٚپمَس سُہ دَنَس تَس یہِ سَزا بوٚو سُہ بوٚو بَرجہِ کَنیو پیٚٹھ دُنیاہسٕے منٛز پَکُن تَتہِ پَتہٕ ہَسا ترٛووُن دَنَس منٛز یِم چھِ بُزرگَن ہٕنٛز کَتھ حظ اللہ ماشاء اللہ سبحان اللہ سبحان اللہ یِم بُزرگ چھِ آسان بُزرگ اچھا وۄنۍ یِمو أسۍ بشیٖر صٲب بیٚکِس پہلوَس کُنَتھ ییٚمہِ ساتہٕ تُہۍ ژۄداہ وٕہٕرۍ یا پَنٛداہ وٕہٕرۍ ٲسِو سوپورٕچ آبٲدی کۭژاہ ٲس تَمہِ ساتہٕ تُہنٛزَن نظرَن منٛز کُنوُہ شیٚتھ ژَتجِہَس منٛز چھِو تُہۍ زامٕتۍ سُہ تہِ ییٚتھی محلَس منٛز ییٚلہِ بیٚیہِ اَکہِ ہوٚکھ نِوان حظ لُکَس دَہ ساس چینج دَہہِ ساس بَجہِ چینج نِوان حظ تِم مطلب گٔیو دَہ ساس نفوٗس تٔمیُک مطلب دَہ ساس نفوٗس چھُ ییٚتہِ نہ حظ بہٕ تھاوان چھُس وُہ ساس لُکَس وُہ ساس آسان زیادٕ سے زیادٕ دُکان کۭتیاہ ٲسۍ ییٚتہِ حظ دُکان بہٕ صرف حظ بٔگی نِش بیٚیہِ نیران حظ کھووُر کِنۍ کَتٕچ یَتٕچ زور احمد شاہُن مان اچھا اَدٕ بیٚیہِ کھوٚرِ نیُن نیران بدر بہٕ یُتُے بَس ہُہ بہٕ صرف توگہِ ہِنٛز بِلڈِنٛگ تَتھ منٛز زٕ ترٛےٚ دُکانَس یُس یہِ سوپور چوک اوس یہِ گوٚو نہٕ کِہیٖنۍ بہٕ اَتھ منٛز وَنے بہٕ چھُس اَکھ کَتھ حظ مےٚ أنیٛا یہِ کالیجہِ منٛز ہاکی ژوٗرِ ہاکی گِنٛدان کالیج منٛز یہِ آیہِ مےٚ پَسنٛد پَنٕنِس اَتھ آیہِ برابر مےٚ أنۍ ژوٗرِ حظ
ژےٚ چھی پتہ علی محمد جانوارن دُکان کَتھ کوٗنَس پٮ۪ٹھ ییٚلہِ میٲنِس دُکانَس کُن یہِ کوٗنَس پٮ۪ٹھ مقبر حظ علی مٔنٛزۍ وول حظ تَتھ چھُ ترٛپال گٔنڈِتھ مےٚ چھا خاکی سوٗری أمِس یِم سوٗری أمِس یہِ چھُم کَژھُن حظ گِلٹی کا چھُس بہٕ سپٲرۍ پَکان حظ آسان رَزِ رٔزِ ٹھوٗنٛک حظ یہِ گٔے یَلہٕ ہُم تُل سیٖک کَسکَن پٮ۪ن حظ سُہ کھوٚژ تَتھ آیہِ رۄپہٕ یِمن یِم چھِ ایٚوٲڈ رِکاڈ حظ گژھن رِکاڈَس منٛز یِن کیٚنٛہہ حظ اگر کانٛہہ یی ہے ٹانٛگَس منٛز یی ہے یا گُرِس پٮ۪ٹھ یی ہے نہ بیٚیہِ زیادٕ کَن پیدٔلی پَکان پَکان بیٚیہِ کوٗتاہ باسان سُہ ییٚتہِ ٲسا کانٛہہ گٲڑیا نیران شَہر کُنَتھ یا بارہمولہ کُنَتھ یا کۄپوارا کُنَتھ سوپور ٲسا کانٛہہ گٲڑیا نیران شَہر کُنَتھ سوپور جِناب بیٚیہِ اکھ گٲڑۍ نیران سرینگر تَتھ بَجہِ شُراہ شَہ وارِ واتان پَتہٕ چھِ بیٚیہِ آسان ترٲیِتھ گاڑِ منٛز پَتہٕ چھِ پٮ۪ٹھ بَجہِ سوارِ بیٚہوان خاص کانٛہہ اِنسان آسہِ فرٛنٛٹ سیٖٹَس سُہ بَجہِ خاص اِنسان سٕنٛدِ خٲطرٕ آسان گاڑِ گژھان سوارِ برابر نیرِ ہے کالے گژھان حظ ییٚلہِ بہٕ رَزٕے بیٚہوان اَڑٕ بہٕ اَپاے کٔدٕل تَرُن یُس پوٗن کٔدٕل چھُ اَسہِ اَپاے کٔدٕل تَمہِ تَرُن بہٕ تَتہِ بَجہِ کَژرو بِلڈِنٛگ چھُ یہِ کَنہِ ہٕنٛز بِلڈِنٛگ بَنٲیِتھ تٔتی بوڑٕ تَرُنُے بہٕ اَپارِ چھُ خبر سُہ کَنیو بِلڈِنٛگ چھا تَتھ نہ چھا تَتھ تٔتی بوڑٕ حظ پَتہٕ آو اَڑٕ نیوٗ لایٹَس نِش اَکٕے بیٚیہِ بہٕ شابہٕ گاڑٕ بیٚیہِ بوٚرُس بوے حظ تِہنٛزٕے گٲڑۍ بَے مےٚ چھُ یہِ وٕچھمُت اگر تِم پَنچَر گژھِ ہے تِم بَے دَجہِ بَران حظ گاسہٕ بَران ٹیپا بَے حظ دِوان پَکان بَے شہر تام بہٕ دۄہ لَگان پَنچَر گژھِ تَتھ ٲسۍ أسۍ گَرَم وَرَم اپنوں کا یہ عالم کیا کہے ملتے ہیں مگر بیگانوں کی طرح اس دور میں دل بے قیمت ہے ٹوٹے ہوئے پیمانوں کی طرح بے ونو اپنوں کا یہ عالم کیا کہے ملتے ہیں مگر بیگانوں کی طرح اس دور میں دل بے قیمت ہے ٹوٹے ہوئے پیمانوں کی طرح تَمہِ پَتہٕ گٔیوس عبدالغفار مون تَمہِ پَتہٕ گوٚو غلام رسول رنگیز خبر زانان ویوٗز چھِ حظ ویوٗز چھی پَتہٕ گٔیو غلام احمد نجار چھانہٕ خانُک مرحوٗم یِمو چھُس بہٕ بَڑٕ مُتٲثر کوٚرمُت پَنٕنۍ زندگی منٛز اُہُنٛد کِردار اُہُنٛد اخلاق اُہُنٛد وۄتھُن بِہُن اُہُنٛد سونٛچ اُہُنٛد ذہن یِمو بَڑٕ کٔلیر حظ خواجہ سَمد پٔنڈِت یِمن مُتعلِق کیاہ چھُ روٗد تُہُنٛد خواجہ سَمد بٔڑ حیثیت تَتھ بہٕ وَنان ژٕ یہِ ہسا چھُ اکھ سِٹیٹ چلاوان تَتھ کیاہ وَنُن تَتھ گرِ بیٚیہِ واریاہ بَچان تَتھ منٛز چھُ کیٚنٛہہ حاجی محمد شاہ بنڈارَس مُتعلِق حابی شاہ بنڈار بہٕ اَصٕل اِنسان حظ مگر تیز رَژھا بہٕ تیز پَہن باقٕے بہٕ اَصٕل اِنسان سٮ۪ٹھاہ اَصٕل اِنسان تہٕ أمۍ چھِ ٲسۍ مٕتۍ تَمہِ ساتہٕ بَڑٕ اوسُد حال اِنسان بیٚیہِ ہَسا ٲسۍ یِم پَنٕنِس مٲلِس ماجہِ پَتہٕ ہَسا اوسمُت ژورو پانٛژو بَڑٕ مُتٲثر کوٚرمُت حظ اچھا بہٕ وَنہٕ حظ بہٕ یِم چھِ عام اِنسان حٲجی خلیٖل رسوٗلُن چھُ سٮ۪کسٮ۪س روٗزمٕژ غلام رسوٗل رنگیز چھُ عام اِنسان بِچارٕ غلام احمد نجار چھُ عام اِنسان عبدالغفار مون چھُ عام اِنسان بہٕ چھُس سٮ۪ٹھاہ مُتٲثر کوٚرمُت وٕنۍ کَرو أسۍ أمۍ سٕنٛز خلیٖل جو تُمبہٕ صٲبٕنۍ کَتھ حظ تُہۍ چھِو وَنان تِہِنٛزِ شخصیتَس سۭتۍ ہَسا گوٚوُس بہٕ بَڑٕ مُتٲثر مگر یہِ کیٛاہ اوس تِمَن أنٛدَر کہِ تُہۍ گوٚو مُتٲثر تۄہہِ کیٛاہ پِلوو ہاو تِمو تہٕ تُہۍ گوٚو مُتٲثر حظ یہِ چھِ سِز کَتھ اگر ژٕ کھنٛڈٕ پھوٚل ٲس منٛز ژاوَکھ حظ ژےٚ بیٚیہِ موٗٹھ اگر ژٕ مَرژٕوانٛگ ترٛاوَکھ ژےٚ بیٚیہِ ٹیوٚٹھ یہِ چھِ سِز کَتھ حظ کانٛہہ اِنسان ییٚلہِ بیٚکِس مُتٲثر کَرِ تَتھ منٛز چھِ کیٚنٛہہ شخصیت روزان تَتھ منٛز چھِ کیٚنٛہہ تِم چیٖز آسان تِم اَلفاف آسان ییٚمہِ سۭتۍ بیٚکِس تہِ اَثر گژھان کیٛاہ چھُو تُہۍ وَنان حظ یُس یہِ سوپور چھُ وٕچھ حظ سوپورَس منٛز چھُنہٕ میٛانٮ۪ن نظرَن منٛز
بٔڑِس پیمانَس پٮ۪ٹھ بٔڑِس پیمانَس پٮ۪ٹھ کانٛہہ تِژھ فلٲحی کٲم یا فلٲحی اِدارٕ چھُنہٕ کانٛہہ قٲیِم کینٛہہ ییٚتہِ أسۍ غریٖب سے غریٖب تر پیشَنٹَن مُروَتھ کَرہو ییٚتہِ أسۍ غریٖب سے غریٖب تر پیشَنٹَن مُروَتھ کَرہو تِہنٛدِ علاجُک بنٛدوبست کَرہو کانٛہہ ہَسپَتالہ بَناوہو یا کالیج اوس تہٕ سُہ کوٚر اَسہِ نظرِ آتَش تہٕ مِٹو تَتٮ۪نَسنٕے یا کانٛہہ چیٖزا بَناوو أسۍ تہٕ یُس کَنٹرِبیوٗشَن یَتھ بَناوو ہَسپَتالہ آسہِ ہا ییٚتہِ اَسہِ پرٛایویٹ ٹٮ۪سٹ لیبا آسہِ ہا ییٚتہِ پرٛایویٹ اَسہِ یُس کَنٹرِبیوٗٹ آسہِ ہا کٔرمٕژ کُنہِ فلٲحی اِدارٕ کانٛہہ فلٲحی اِدارہ کَرہو أسۍ ییٚتہِ قٲیِم ییٚمہِ سۭتۍ کٲنٛسہِ غریٖبَس فٲیدٕ واتہِ ہے غریٖبَس مُروَتھ واتہِ مُقرر صٲب سوپورَس منٛز روٗزِتھ تجارت گوٚو خاص سبقَس نِش حظ اَتھ اوس دَپان اَکھ خاص سبقَک حظ تِمو دیُت نہٕ اَتھ کُن توجہ کینٛہہ باقٕے گوٚو عام اِنسان گوٚو غریٖب حظ عام اِنسان گوٚو موسارِ پانہٕ وٕنکیٚنَس کیاہ آسہِ تُہٕنٛز وٲنٛس حظ وٲنٛس کیاہ آسہِ تُہٕنٛز 84 وٕچھ حظ 80 ؤری زِندگی ہِنٛدۍ گُزٲرِو تۄہہِ اَگر أسۍ پَتھ کال کُن نظر ترٛاوو گوٚو آز کال چھُ اَسہِ برونٛٹھ کَنٮ۪تھ چھُنہ وۄنۍ کیٛاہ مَسیج دِمو أسۍ أمِس پنٛنِس نوجوانَس کیٛاہ مَسیج دِمو أسۍ یَتھ سوسایٹی پنٛنہِ کیٛاہ مَسیج دِمو أسۍ یِمَن والدینَن کیٛاہ مَسیج دِمو أسۍ یِم 80 ؤری تھٲیتو تۄہہِ بیٚیہِ واپَس حظ مےٚ کوٚر تۄہہِ عراض سون بَچہِ چھُ تَتھ حدَس پٮ۪ٹھ حظ گوٚمُت تَتھ کَرِ نہٕ کٲنٛسہِ نٔشیٖد تِکیٛازِ اٮ۪کزایٹی گِراوٹ آمٕژ حظ ذہن چھُ پَرگنٛد گوٚمُت حظ سونٛچنہٕ سَمجھ چھَنہٕ صلاحیت کٲنٛسہِ صبر چھُنہٕ کٲنٛسہِ برداش چھُنہٕ کٲنٛسہِ بَچہٕ اَکھ گوٚو سایکلہٕ پٮ۪ٹھ میٛانہِ دُکان کِنۍ یہِ چھُ پیٖک اوٚوَرَس حظ مےٚ کٔر مےٚ سایکَل سَب مےٚ گوٚبرا یَتھ نہٕ چَلاوو سایکَل کِہیٖنۍ یَتھ گژھِ اٮ۪کسِڈٮ۪نٛٹ اَندَر چَلاو تٔمۍ دوٚپُن ژٕ کُس چھُکھ وَنُن یہِ چھُ حالت ووٚنُن یِمو یہِ حالت آسہِ اَکھ لۄکُٹ بَچہِ یَس پانٛژھ ٲسۍ ؤری وٲنٛس آسہِ ٲٹھ ؤری وٲنٛس آسہِ تَتھ سُنٛد ذہن آسہِ أمِس بَنیومُت حظ یُس ہُہ تَس کُس بوٚڑ پَہَن آسہِ تَتھ سُنٛد ذہن کیٛاہ آسٮ۪س مےٚ آیہِ آیو دُکان پٮ۪ٹھ حظ بٕڑٕ اَکھ یُس لوٗر رَکھان أمۍ کَرِ 10 رۄپیہِ حظ دوٚپُن گوٚبرا مےٚ گوٚژھ نواز مےٚ موجی مےٚ چھے نواز کینٛہہ بہٕ چھے نواز کٕنان دوٚپُن ژےٚ کیٛاہ مطلب گوٚو ژےٚ چھے نواز مےٚ چھُ ٲدۍ پوٗرُک موٚہنیوٗ حظ بہٕ اوسُس تھوٚد مےٚ کٔر مےٚ تھپھ مےٚ چھِ وَلہٕ بیٚہہ بَنناوٕنۍ نواز یہِ سُہ بہٕ بیٚہنووُم کُرسی پٮ۪ٹھ أمِس دوٚپُن نواز اَن سٲرسٕے سپور شوٗر نواز بَنے نہٕ کینٛہہ پَتہٕ پیوٚو أمۍسٕے یاد دوٚپُن ہے ییٚتہِ چھُ ژٕنک پوٗرِ اَکھ کٕنان ییٚتہِ اَکبر بارنہِ مقبرَس نِش چَنٛدک پوٗرِ گژھان نواس کَران سایکل ہُنٛد گژھان مطلب گوٚو تُہُنٛد نواس ہُمۍ رٔٹۍ نواس کٔرٕن نواس مےٚ دوٚپمَس وٕچھ چاے چاے مون نہٕ کینٛہہ دوٚپُن مےٚ بٔے سٮ۪کھ ٹٮ۪ٹھ کٔرمٕژ بہٕ چھُس واریاہ دوٗرِ پٮ۪ٹھ آمٕژ مےٚ بَنیو نہٕ ناو سُہ سُہ گوٚو اَکھ پہلوٗ حظ یہِ چھُ بیٛاکھ پہلوٗ یہِ بَچہِ وَنان مےٚ ژٕ کُس چھُکھ نہٕ وَنان بہٕ اوسُس مٮ۪وٕ کٲم کَران حظ بہٕ اوسُس گُجہِ سایڈَس گُجہِ سایڈ چھُ ہٲنٛزپوٗر گامہٕ اَکھ بہٕ اوسُس تَتہِ گژھان تَتہِ مو بُڑٕ اَکھ حظ میٛانہِ خیال ہے تِمو ہَس پِٹی سُہ بوٚنۍ نہ بَے أکِس جایہِ ژوٗت بہٕ بوٚنۍ نہ أکِس جایہِ بَے کٔچی وَس بَے حظ ژۄداہ پَنٛداہ ترٛاوان بہٕ ہوٚم تَتھ جیٖرا بَے آسان پانَس منٛز تِمَے جمع چھُ مےٚ سۭتۍ بَے تَتھ دِلہِ فِکرِ اَمہِ موٗجوٗب بہٕ ییٚلہِ تور کھسان راتَس پٮ۪ٹھ یا دۄن دۄہَن پٮ۪ٹھ بہٕ اوسُس کِتاب زورا سۭتۍ کَران کِتاب اَخبار زورا سۭتۍ کَران پَکھ گُزارنہٕ خٲطرٕ صُبح پوٚرمُت لیوٚکھمُت صُبح اَخبار پَران حظ کِتاب پَران أتی کانٛہہ وَتہِ پٔکہِ حظ أمۍ اوس گوٚبرا دَپان یَتھ منٛز ہیٚکہِ یہِ لیٚکھِتھ صُبحَس تِمَن ہیٚچھناوان سُہ گوٚو اَکھ پہلوٗ بیٛاکھ پہلوٗ چھُ وٕنکٮ۪نَس اگر لٔڑکَس أسۍ اَخبار دِمو دوٚپُس مےٚ اَتھ بہٕ کیٛاہ کَرَس بیٚیہِ مےٚ موبایل چھُس ژےٚ کیٛاہ رِسالہٕ چھِ پٔرمٕتۍ حظ
Şumara için. Kaçan nesil beyasınız? Şumara için. Bugün tak Punjabi nesil yatanız, kaç sarı kısmı? Bahrhal Bişir sahib, ak şahar pe ome yad, mıgır meçin pata iyi kim sund şahar çı? Ulti hogi sab tadbiri. Kuch ne dawa ne kaam kiya. Ulti hogi sab tadbiri. Ulti hogi sab tadbiri. Kuch ne dawa ne kaam. Ulti hogi sab tadbiri. Kuch ne dawa ne kaam kiya. Hakikat çi iyi. To eme alav chin me basa. Beki. Basa ejken ejkes programas maz hama vasta ijazat. Panyan bozan valen panyan vuchan valen. Karav es yetatay raksa. Im Bishir sahib yin nadir. Nayab, malul kalam, yes umavun, işlasani, açın. Mesela bakar zarısı, bakar zarısı. Mütbaadal ki. Bursa sab, Bursa. Assalamu alaikum. Bursa rahmetullahi wa barakatuh. Bursa nakı bir insan akız. Min kat, kat hadi samatsız, iyi kat hadi samatsız, iyi kat hadi samatsız. Kimse pasan, şimdi pata ki hazır. Mar kat kırmayız. Kuda gavaş mı mehz bursa kuşa mı sende kayıt kırması zindiyemiz. Sesef tutarufa cüti yoğud ki subuk presiz gayet ya boğuk dugan prasan ya şu minişku yok yuvan. Yemi koçuk esinde kuda gavar. Mesle mıdrak sata rutta asur. Ad barat mıdaki suçuk usulük insan. Çalış şükür. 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 Selamünaleyküm.